नमस्कार, मैं उज्ज्वल हांडू आप सभी का अपने यूट्यूब चैनल कश्मीरी पंडित कल्चर में स्वागत करती हूँ। आज के इस वीडियो में मैं आपके लिए लेकर आई हूँ एक कश्मीरी कहानी जिसका नाम है वुडरे गाड। ये कहानी JK Academy of Art, Culture and Languages द्वारा उर्दू में प्रकाशित है। इसे श्री एम.के. रैना जी ने देवनागरी में ट्रांसलिटरेट किया है। इसे मैंने इंटरनेट पर पढ़ा और मुझे ये बहुत ही रोचक लगी, तो मैंने सोचा क्यों ना मैं आज आपके लिए यही कहानी लेकर आऊँ। ये कहानी एक कश्मीरी कहावत के ऊपर आधारित है। ये कहावत इस प्रकार है कि "तमिस छे जनाने वुडरे गाड कर्मज।" ये कहावत हम ऐसे व्यक्ति के लिए इस्तेमाल करते हैं जिसकी पत्नी उसके साथ छल कपट करती है, उसको परेशान करती है, उसको झूठा बनाकर अपनी बात साबित करती है। तो आइए सुनते हैं ये कहानी। بٲژ جورا ٲسۍ۔ برتاہن ووٚن پننہِ زنانہِ کہِ مےٚ چھُ بوٗزمُت کہِ زنانہٕ مٔکھٕر چھِ بڑٕ مشہوٗر، مگر ژےٚ ہٲوٕتھ نہٕ مےٚ زانٛہہ پنٕنۍ زنانہٕ مٔکھٕر۔ تٔمۍ سٕنٛز زنان گٔے حٲران۔ دوٚپُن، "ادٕ پریشان کیٛازِ چھُکھ؟ ژٕ پرٛار ہنا، بہٕ ہاوے ژےٚ پنٕنۍ زنانہٕ مٔکھٕر۔" تٔمۍ تہِ ووٚننس، "ادٕ کیٛاہ، پرٛار۔" پتہٕ درٛاے سٮ۪ٹھاہ دۄہ۔ یِتھے پٲٹھۍ اوس یہِ نفر اکہِ دۄہ گوٚمُت نٮ۪نٛدٕ کرنہٕ خٲطرٕ۔ نٮ۪نٛدٕ کرُن زن گوٚو، سُہ اوس پننِس کھیتس پٮ۪ٹھ گوٚمُت، تتہِ اوس سُہ گاسہٕ واسہٕ کڑان۔ تٔمۍ سٕنٛز زنان درٛاے أکِس گاڈٕ ہٲنزس نِش۔ تٔمۍ انہِ تتہِ ژور پانٛژھ گاڈٕ۔ پتہٕ گٔے سۄ وُڈرِ پٮ۪ٹھ۔ تتہِ وُچھُن اکھ کھۄڈ، تتھ منٛز اوس کینٛہہ پونٛج سمیومُت، ترٛاوٮ۪ن یِم گاڈٕ تتھ منٛز۔ تتہِ نیٖرِتھ گٔے یہِ سیوٚدُے پننِس برتاہس نِش۔ تٔمِس ووٚنُن، "گٲمۍ گامن انہِ وُڈرِ پٮ۪ٹھ گاڈٕ، ژٕ چھُکھ ییٚتہِ وُنِس تامتھ نٮ۪نٛدٕے کران۔" تٔمۍ دوٚپنس، "کیٛاہ چھکھ ونان؟ وُڈرِ پٮ۪ٹھ چھا گاڈٕ آسان؟ کیٛاہ چھکھ ونان؟" تٔمۍ کٔرنس نرِ تھپھ، واتنووُن یہِ تتھ جایہِ ییٚتٮ۪ن تٔمۍ کھۄڈس منٛز آسہٕ گاڈٕ تھاومژٕ۔ گاڈٕ وٕچھِتھ گوٚو یہِ مرد سخ حٲران۔ دوٚپُن، "ہتے یہِ کۄسے ترٛٹھ؟ ازے چھُس بہٕ گۄڈنِچہِ لٹہِ وٕچھان وُڈرِ پٮ۪ٹھ گاڈ۔" ٲسس آسہٕ پونۍ۔ دوٚپُن، "ولہٕ یِم گاڈٕ نِمو گرٕ تہٕ تتہِ رنو، کھٮ۪مو پتہٕ۔" تٔمۍ تُج یِم گاڈٕ تہٕ تھاوٮ۪ن پننِس ہلمس منٛز، رٔٹِتھ تھٲوِن، انٮ۪ن گرٕ۔ گرٕ وٲتِتھ ووٚنُن زنانہِ، "وۄنۍ رٔنۍ زِ یِم گاڈٕ تہٕ شامنس اننے بہٕ پنُن اکھ یار سۭتۍ، تٔمِس تہِ چھے گاڈٕ بڑٕ پسند۔" زنانہِ ووٚنُس، "ادٕ کیٛاہ، ٹھیٖک چھُ۔" سۄ لٔج گاڈٕ واڈٕ رننس۔ یہِ درٛاو پنُن بیٚیہِ کھیتس پٮ۪ٹھ۔ شامنس ییٚلہِ برتھا آو پنُن یار ہٮ۪تھ تہٕ تِمو چھوٚل اتھٕ بُتھ تہٕ بیٖٹھۍ تِم بتہٕ کھٮ۪نہٕ خٲطرٕ۔ تٔمۍ سٕنٛز زنان آیہِ بتہٕ ہٮ۪تھ، مگر بتس پٮ۪ٹھ ٲس نہٕ گاڈٕ گنۍ کِہیٖنۍ، تتہِ اوس صرف گۄگجہِ ہاکھ۔ برتھاہن تہِ سوٗنٛچ، کینٛہہ چھُنہٕ پرواے، گاڈٕ آسن گرم، یہِ آسہِ لیٚجہِ منٛز کڑان وارٕ وارٕ تہٕ کینٛہہ چھُنہٕ، وُنہِ یِن گاڈٕ۔ یِمو مۄکلوو بتہٕ تہِ تہٕ مگر گاڈٕ وٲژ نہٕ، نہ وٲژ گاڈے تہٕ نہ آیس زنانٕے برونٛٹھ کُن۔ ییٚمِس گٔے یارس تھی کھجل کھٲری، شرارتہٕ سۭتۍ کھٔژٕس نس تالہِ پٮ۪ٹھ۔ ییٚمۍ کوٚر زنانہِ آلو، دوٚپنس، "ہتے گاڈٕ کتہِ تھاوٮ۪تھ؟ گاڈٕ کونہٕ چھکھ انان؟" سۄ آیس تہٕ دوٚپنس، "کم گاڈٕ؟" دوٚپنس، "تِمے یِم زن دۄہلہِ اسہِ انہِ وُڈرِ پٮ۪ٹھ۔" سۄ چھس ونان اورٕ، "وُڈرِ پٮ۪ٹھ چھا سا گاڈٕ آسان؟ ژٕ کیٛاہ سا چھُکھ کتھٕ کران؟" یارن تہِ دوٚپ، "یہِ چھِ ٹھیٖکھٕے ونان، وُڈرِ پٮ۪ٹھ کتہِ چھِ گاڈٕ آسان؟" یِمن ووٚتھ بٲژن دۄن جھگڑٕ، گرس منٛز ووٚتھ نیاے، حق ہمسایہِ تہِ سمے۔ تِمو تہِ دوٚپ مردس، "ہتا یارٕ، ژٕ چھُکھ پٔزۍ پٲٹھۍ گوٚمُت ٲنتہٕ۔ وُڈرِ پٮ۪ٹھ چھا گاڈٕ آسان؟" تٔمۍ سوٗنٛچ کہِ یِم چھِ مےٚ سٲری وٕچھوٕنٮ۪ن أچھن کچھ ژھٕنان، بہتر چھُ پنٕنۍ کتھٕے کھیٚنۍ تہٕ ژھۄپہٕ روزُن۔ تٔمۍ کٔر ژھۄپہٕ۔ یارن تہِ کھیٚو گۄگجہِ ہاکس سۭتۍ بتہٕ تہٕ سُہ درٛاو پنُن گرٕ۔ دوٚیمہِ دۄہ ییٚلہِ تٔمۍ سٕنٛز زنانہِ ییٚمِس تھوٚو بتہٕ برونٛٹھ کُن تہٕ اتہِ چھُ وٕچھان بتس پٮ۪ٹھ گاڈٕ گنہِ۔ ییٚمِس کھوٚت شرارت سخ، دوٚپنس، "راتھ مٔژتھم سارنٕے تھی رب، از آیہم گاڈٕ ہٮ۪تھ۔ یِم کتہِ آیہِ از گاڈٕ؟ گژھ، بہٕ کھٮ۪مے نہٕ، یہِ گوٚو زہر کھیوٚن۔" زنانہِ اوسنس، دوٚپنس، "ژےٚ ووٚنُتھ نا مےٚ اوترٕ اکہِ دۄہ، کُنہِ دۄہ ہاوتم پنٕنۍ زنانہٕ مٔکھٕر۔ از ہٲو مےٚ ژےٚ پنٕنۍ زنانہٕ مٔکھٕر۔" برتھا گوٚو خبر کیُتھ ہیوٗ، تٔمۍ کٔر ژھۄپہٕ۔ تو یہ تھی اس کہاوت سے جڑی ہوئی کہانی۔ آپ کو کیسی لگی؟ آپ اپنا لائک، کمنٹ اور شیئر کیجیے اور میرے سبھی ویڈیوز کو سب سے پہلے دیکھنے کے لیے میرے چینل کو سبسکرائب کریں اور بیل آئیکن دبانا نہ بھولیں۔ ایک نئے ویڈیو کے ساتھ جلد ہی آپ سے دوبارہ ملتی ہوں، تب تک کے لیے نمسکار۔